يقول الله تعالى وتبارك في الفرقان المجيد والقرآن العظيم. أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. والليل إذا يغشى، والنهار إذا تجلى، وما خلق الذكر والأنثى، إن سعيكم لشتى. فأما من أعطى واتقى وصدق بالحسنى فسنيسره لليسرى، وأما من بخل واستغنى وكذب بالحسنى فسنيسره للعسرى. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وشفاء من كل داء. يا رحمن ارحم حالنا وارحم عيالنا وارحم أولادنا وارحم مسلمين في كل مقام. يا غفار اغفر ذنوبنا، يا ستار استر عيوبنا، يا قاضي الحاجات اقض حاجاتنا. اللهم يا حلال المشكلات حل كل مشكلاتنا. اللهم يا دافع البليات ادفع بلياتنا. اللهم إني أعوذ بك من الهم والحزن. اللهم إني أعوذ بك من عذاب القبر ومن عذاب النار ومن فتنة المحيا والممات ومن شر فتنة المسيح الدجال. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لنا ولوالدينا وارحمهما كما ربياني صغيرا. واغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. میٖمس تہٕ حیَس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہس۔ میٖمس تہٕ حیَس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہس۔ الفس تہٕ حیَس، میٖمس تہٕ دالس۔ الفس تہٕ حیَس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہس۔ مکس مدینس تتھ روضِ پاکس۔ مکس مدینس تتھ روضِ پاکس، طرفس طرفس قربان لگہس۔ حرفس حرفس قربان لگہس۔ تتھ قدی پاکس، تتھ سروی نازس، تتھ قدی پاکس، تتھ سروی نازس، وتھنس بیہنس قربان لگہس۔ صلی اللہ علیہ وسلم۔ تمام قسمٕکۍ حمد و ثنا، حمد و تعریف اللہ رب العالمینس۔ بے شمار درود و سلام بر ذات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ کرو أسۍ خیرٕکۍ تہٕ شُکرٕکۍ الفاظ پننٮ۪ن قائدینن، یتھ اندر پننہِ مُلکٕکۍ مشہوٗر معروٗف داعی مولانا مشتاق احمد ویری تہٕ بیٚیہِ ییٚمہِ حلقٕکۍ صدر حلقہ الشیخ عبداللطیف اہنگر المدنی حفظہ اللہ، تحصیل جمعیتٕکۍ شعبہ تبلیغٕکۍ ذمہ دار تہٕ بیٚیہِ سامعین حضرات، اسہِ کٔر قرآن مجیدٕکۍ اکہِ سورہ مبارکٕکۍ کینٛہہ آیات مبارک تلاوت، یِمن ہٕنٛز کینٛژھا أسۍ معنی ؤنِتھ پانس فرق کرنٕچ کوٗشش کرو تہٕ تِمو لوٗکو نِش بچنٕچ کوٗشش کرو، یِمن ہٕنٛز مذمت چھِ کٔرمٕژ یِمن آیَن ہٕنٛدِس آخرس پٮ۪ٹھ اللہ رب العالمین۔ چونکہ أسۍ چھِ زانان قرآن مجیدس اندر چھِ 114 سورہ، یُس أسۍ موجودٕ ترتیب چھُ قرآن مجید برونٛہہ کن، اتھ اندر چھِ اسہِ 114 سورہ مبارک۔ یِمن اندر چھُ 92 سورہ مبارک یہِ سورۃ اللیل۔ یہِ چھِ اَسہِ موجودٕ ترتیب۔ اَمہِ بغٲر چھِ اَکھ، مےٚ کیٛازِ چھُ یہِ وَنُن؟ بہٕ یِمہٕ پننِس اَمہِ سۭتۍ تۄہہِ وَننہِ کہِ یہِ کَتھ کَر چھِ ؤنمٕژ رۄبَن۔ نَتہٕ ٲس نہٕ مےٚ ضروٗرت تۄہہِ وَنٕنۍ یہِ کَر چھُ اَتھ ترتیٖبَس پٮ۪ٹھ کلام کرنٕچ ضروٗرت۔ مگر میٲنِس وَننَس اندر چھُ کہِ اَمہِ سۭتۍ تَرِ اَسہِ فِکرِ، یۄس اتھ آیس اندر اللہ تعالیٰ ہن یِمن آین اندر یُس پیغام رۄبس ونُن چھُ، سُہ کمہِ ساتہٕ چھُ رۄبن ووٚنمُت یتھ اُمتس؟ 114 سورن اندر 92 سورٕ غالباً سورۃ اللیل۔ امہِ سۭتۍ توٚر اَسہِ موجودٕ ترتیٖبس منٛز فِکرِ، یہِ چھُ ٲخری سورن اندر۔ یعنی گۄڈٕنیُک سورٕ چھِ أسۍ وٕچھان سورہ فاتحہ، امہِ پتہٕ چھُ سورہ بقرہ۔ یِتھے پٲٹھۍ گژھان گژھان ییٚلہِ 92 پٮ۪ٹھ چھِ أسۍ واتان، امہِ پتہٕ چھِ 114 کمٕے سورٕ۔ مگر بیٛاکھ ترتیٖب چھِ علماء مفسرین لیکھان، علوم القرآنٕکۍ علماء لیکھان۔ تِم چھِ دپان قرآن مجیدس سۭتۍ چھِ بیٛاکھ ترتیٖب، یتھ أسۍ ونان چھِ نزولی ترتیٖب۔ نزولی ترتیٖب کہِ لحاظہٕ چھُ یہِ نٔیِم سورہ مبارک۔ گۄڈٕنیُک چھُ سورہ اقرأ، سورہ علق، اقرأ باسم ربک الذی خلق۔ گۄڈٕنیُک کٕم چھِ آیہِ گٔمٕتۍ نٲزِل؟ سورہ علقٕکۍ۔ امہِ پتہٕ چھِ علوم القرآنٕکۍ علماء لیکھان، دوٚیمِس پٮ۪ٹھ چھُ سورہ قلم، ترٛیٚیمِس پٮ۪ٹھ چھُ سورہ مزمل، ژوٗرمِس پٮ۪ٹھ چھُ سورہ مدثر، پوٗنٛژِم چھُ سورہ فاتحہ، شیٚیِم چھُ سورہ غالباً مسد، سٔتِم چھُ سورہ تکویر، ٲٹھِم چھُ سورہ لیل، انشاءاللہ آسہِ یی۔ تہٕ نٔیِم چھُ سورۃ اللیل۔ کتھ آیا سمجھ؟ نہ۔ یعنی گۄڈنیُک لٹہِ آو جبریل نبی اکرم علیہ الصلوۃ والسلام نِش قرآن ہٮ۪تھ۔ مےٚ چھُ ونُن قرآن ہٮ۪تھ۔ گۄڈنِکۍ لٹہِ ییٚلہِ قرآن اوٚن جبریلن تہٕ ووٚنُن، کوٚرُن عرض، "اقرأ باسم ربک الذی خلق۔" اتھ متعلق چھُ ما انا بقارئ اکہِ دۄیہِ ترٛیٚیہِ لٹہِ، تہٕ بہرحال پتہٕ ییٚلہِ جبریل علیہ الصلوۃ والسلام ووٚن، "اقرأ باسم ربک الذی خلق"، تہٕ نبی صلی اللہ علیہ وسلمو کوٚر تلاوت۔ امہِ پتہٕ آو دوٚیمہِ لٹہِ تہِ جبریل، اگرچہ امہِ بغٲر آو اکہِ دۄیہِ لٹہِ، مگر مےٚ چھُ ونُن قرآن ہٮ۪تھ ییٚلہِ دوٚیمہِ لٹہِ آو، پتہٕ آو ترٛیٚیمہِ لٹہِ، پتہٕ آو ژوٗرمہِ لٹہِ، پتہٕ آو پٲنٛژمہِ لٹہِ، شیٚیمہِ لٹہِ، سٔتمہِ لٹہِ، ٲٹھمہِ لٹہِ۔ ییٚلہِ نٔیمہِ لٹہِ آو تہٕ ووٚنُن، یا رسول اللہ صلی اللہ علیہ وسلم، بسم اللہ الرحمن الرحیم۔ مکُک چھُ اول دور، کِہیٖنۍ لمحہٕ چھُ نبوتٕکۍ اعلان گٔمٕتۍ کران چٲنۍ تہٕ میٲنۍ ترٛےٚ نمازٕکۍ شہجار، چٲنۍ تہٕ میٲنۍ دِلٕکۍ قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ جبریل آو تہٕ نٔیمہِ لٹہِ ووٚنُن، کوٚرُن عرض، تھٲیِو دِلہِ مُبارکس پٮ۪ٹھ کٔرِتھ، ییٚلہِ اللہ تعالیٰ لیکھِ دِلہِ مُبارکس پٮ۪ٹھ۔ یہِ حض انہِ نٔیمہِ لٹہِ جبریلن، یہِ کرِ جمع تُہنٛدِس دِلہِ مُبارکس پٮ۪ٹھ۔ امہِ پتہٕ کھوٗلِو تُہۍ زبانہِ مُبارک تہٕ ؤنِو لوٗکن، واللیل اذا یغشیٰ، والنہار اذا تجلیٰ، وما خلق الذکر والانثیٰ، ان سعیکم لشتیٰ۔ واوِ قسم ٲیِتھ، واللیل، قسم حض چھُ رٲژ سُنٛد رب العالمین ہاوان، یا رسول اللہ۔ واللیل، واوِ قسم سۭتۍ رٲژ سُنٛد قسم ہاوان، مگر کر؟ اذا یغشیٰ۔ اکھ گوٚو یہِ راتھ چھُ گژھان کر شروع؟ ییٚلہِ أسۍ مغرب نماز پران چھِ، یہِ راتھ گٔے شروع، مگر أسۍ چھِنہٕ شۄنٛگمٕتۍ۔ یہِ راتھ گٔے شروع ییٚلہِ أسۍ مغرب نماز پٔر، مگر کائناتٕکۍ لوٗکھ چھِ وٕنکٮ۪ن تہِ چمکان، مگر رۄب دپان امہِ ساتہٕ، اذا یغشیٰ، ییٚلہِ پنُن تتھ زٔمیٖنس، تتھ حصس یتھ پٮ۪ٹھ یہِ چھاوان چھِ، ییٚمہِ ساتہٕ تتھ حصس پٮ۪ٹھ چھاپ چھُ رٲژ سُنٛد ترٛاوان، یا رسول اللہ۔ واللیل اذا یغشیٰ۔ دوٚیِم قسم کیٛاہ چھُ؟ والنہار اذا تجلیٰ۔ دوٚیِم قسم حض چھُ دُہُک، والنہار۔ بیٚیہِ چھُ رۄب قسم ہاوان دُہُک، مگر کمہِ ساتہٕ؟ والنہار اذا تجلیٰ۔ ییٚلہِ کائناتس پنٕنۍ روشنی ہُنٛد چھاپ چھُ ترٛاوان، تمہِ ساتُک قسم چھُ ہاوان پروردگار۔ تُہۍ بٲیِو یہِ پننٮ۪ن صحابن، یہِ قیامت کِس صبحس تام بوزن والٮ۪ن، تمہِ دۄہُک، تمہِ ساتُک قسم، تمہِ لمحُک قسم، ییٚلہِ دۄہ چھُ سٲرسٕے چھاپ ترٛاوان، ییٚلہِ روشنی سٲرسٕے چمکاوان چھُ، یا رسول اللہ۔ کٔژ قسم ہے رۄبن؟ ہاں؟ زٕ۔ اکھ راتھ، بیٚیہِ دۄہ۔ راتھ تہِ چھُ رۄبہٕ سُنٛد مخلوق، دۄہ تہِ چھُ رۄبہٕ سُنٛد۔ اللہ اکبر، اللہ اکبر۔ یعنی ییٖژ یہِ راتھ، یہ خالق نہیں ہے، یہ خالق نہیں ہے۔ یہِ نہٕ کٲنٛسہِ خیال آسہِ، اکثر زٕ بٲژ چھِ اکثر رٲژ اندر بسترس نزدیٖک گژھان، امہِ پتہٕ چھُ تِمن اولاد بنان۔ یہ رات کا کمال نہیں ہے، یہ رات کا کمال نہیں ہے۔ یہِ چھُنہٕ رٲژ ہُنٛد طاقت کینٛہہ، بلکہ یۄس یہِ راتھ چھِ، یہِ چھِ مخلوق رۄبس، یہِ چھِ تخلیق کٔرمٕژ رۄبن۔ امہِ پتہٕ یُس یہِ دۄہ، یتھ دۄہس ژٕ معاش چھُکھ کماوان، یِم ژےٚ دٮ۪ماغس پٮ۪ٹھ گژھِ کہِ بہٕ چھُس دۄہ سۭتۍ کماوان، یہ دۄہ، یہ دن کا کمال نہیں ہے، دن بھی اللہ کی قدرت کی نشانی ہے، یہ اللہ کی مخلوق ہے۔ کتھ بوٗزِو، مختصر ونہٕ بہٕ، بہٕ چھُس معنی یوت یِمن ونان۔ اکھ گٔے راتھ، یہِ راتھ چھنہٕ خالق کینٛہہ، یِمو زوٗنہِ کٔر نہٕ بندگی، غلط کیا، شرک کیا، اپنی دنیا اور آخرت تباہ کر دی۔ یِمو آفتابس کوٚر سجدٕ، تِمو تہِ کوٚر دُنیا تہٕ ٲخرت تباہ۔ کیوں؟ یہِ راتھ تہِ ٲس اللہ تعالیٰ سٕنٛز مخلوق، یہِ دۄہ تہِ چھُ رۄبہٕ سُنٛد مخلوق۔ کھوٗلِو وۄنۍ تُہۍ قرآن، سُہ کَرِو تۄہہِ اَتھ شرح۔ کر حض اعلان عرب عجمٕکہِ تاجدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم، قل أرأيتم إن جعل الله عليكم الليل، قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة۔ بوزنٲیِو تُہۍ لوٗکھ، تُہۍ تھٲیِو قیامت کِس صُبحس تام اعلان کٔرِتھ۔ تُہۍ تھٲیِو قیامت کِس صُبحس تام یِنہٕ والٮ۪ن یہِ کتھ بٲوِتھ۔ اگر ییٚژھِ رب العالمین قیامت کِس صُبحس تام راتھٕے تھاوٕنۍ، یعنی دِیِن اجازت آفتابس کھسنُک رب العالمین، من إله غير الله يأتيكم بالضياء۔ کٔمِس چھُ طاقت؟ اگر رۄب یژھِ راتھٕے یوت تھاوٕنۍ، کٔمِس چھُ طاقت؟ سُہ ہیٚکِو تُہۍ دۄہ دِتھ؟ قل أرأيتم إن جعل الله عليكم النهار سرمدا إلى يوم القيامة۔ اگر یژھِ پروردگار عالمین قیامت کِس صُبحس تام دۄہ یوت تھاوُن، من إله غير الله يأتيكم بالنهار۔ اے لوٗکو، کٔمِس چھُ طاقت، کُس چھُ طاقت وول یُس تۄہہِ دۄہ پتہٕ راتھ یا رٲژ پتہٕ دۄہ ہیٚکہِ عطا کٔرِتھ؟ یہِ چھُ امیُک خالق تہٕ امیُک مٲلِک، لا شریک رب العالمین۔ اوے ووٚن اَسہِ راتھ تہِ، آز تہِ، پگاہ تہِ۔ کیٛاہ ووٚن؟ جہانس سُے کُنُے معبود یکتا۔ جہانس سُے کُنُے معبود یکتا۔ تٔمِس نِش سارنٕے ہُنٛد حال حٲلی۔ رۄبا، آز کر سٲنۍ حاجت تہِ روا۔ ژےٚ چھی سٲنۍ حال تہِ پتہ، آز کر سانٮ۪ن حالن پٮ۪ٹھ تہِ رحم۔ آز کر سٲنۍ حاجت روا۔ آز کر سانٮ۪ن دادٮ۪ن شفا۔ آز کر بے اولادن اولاد عطا۔ رب العالمین، آز کر بیمارن شفا۔ آز کر سون دین دنیا آباد۔ آز کر سون آخرت آباد۔ تٔمِس نِش سارنٕے ہُنٛد حال حٲلی۔ فرشتے، انبیاء محتاج تس کُن۔ اللہ، یا ایھا الناس انتم الفقراء۔ لوٗکو، تُہۍ پیغمبر چھِوا، تُہۍ ولی چھِوا، تُہۍ محدث چھِوا، تُہۍ مفکر چھِوا، تُہۍ امیر چھِوا، تُہۍ غریب چھِوا، تُہۍ فقیر چھِوا، تُہۍ مولوی چھِوا، تُہۍ مقتدی چھِوا، تُہۍ یِم چھِو تہٕ تِم سٲری چھِو فقیر در دربارِ حضرت اللہ۔ یہِ چھُ سون عقیدٕ۔ یہِ ووٚن پرٛٮ۪تھ ساتہٕ سانٮ۪ن یِمن مساجدن، سانیو یِمو عظیٖم سٹیجو پٮ۪ٹھ، سانیو علماو، سانیو بزرگانِ دیٖنو۔ کیٛاہ؟ فرشتۂ انبیاء محتاج تس کُن، سراسر اولیاء بر در سوارے، سراسر اولیاء بر در سوارے۔ واریاہ وننہٕ پتہٕ ونان مولوی انور رحمت اللہ علیہ دپان چھُ، انور شائقینن توحید والن۔ اللہ اکبر۔ ربا کروٹ کروٹ کٔرزِ جنت عطا۔ ربا کروٹ کروٹ کٔرزِ جنت عطا۔ چھُ انور شائقینن توحید والن مبارک سنت جی سوزن یہِ ڈولی۔ واللیل اذا یغشیٰ والنہار اذا تجلیٰ۔ رات الگ، دۄہ الگ، نہ رلان رات دۄہس سۭتۍ، نہ رلان دۄہ رٲژ سۭتۍ۔ وما خلق الذکر والانثیٰ۔ بیٚیہِ حض تٔمِس ذاتہٕ سُنٛد قسم، ییٚمۍ زٔنۍ تہٕ مرد بنوو۔ یا ونوس، وما بمعنی من، وما خلق الذکر والانثیٰ۔ بیٚیہِ چھُ رۄب ہاوان پننہِ مخلوقُک ذِکر، یہِ زٔنۍ تہٕ یہِ مرد ییٚمۍ بنوو، سُہ رۄب ہاوان امیُک قسم، یا تٔمِس ذاتُک قسم، ییٚمۍ مرد تہٕ زٔنۍ بنوو، یا رسول اللہ صلی اللہ علیہ وسلم۔ یعنی مرد الگ، زٔنۍ، راتھ چھا رلان دۄہس سۭتۍ؟ دۄہ رلان رٲژ سۭتۍ؟ اچھا، زٔنۍ الگ، مرد الگ۔ وۄنۍ دِوان جوابِ قسم رۄب۔ چونکہ اجتماعس اندر یِم أسۍ مہمان خصوصی چھِ، تِمن کرو نہٕ زیادٕ ڈسٹرب أسۍ تۄہہِ تہٕ تِمن۔ اوے چھُ مختصر ونان۔ وۄنۍ دپان رۄب جوابِ قسم، تۄہہِ آوٕ سمجھ؟ اکھ، یہ اللہ کی مخلوق ہے۔ رات، دۄہ، مرد، زٔنۍ، یِم ہیٚکن نہٕ خالق ٲسِتھ کینٛہہ، یِم چھِ مخلوق۔ دوٚیِم کتھ وۄنۍ دپان، جوابِ قسم وۄنۍ دپان، ان سعیکم لشتیٰ۔ یور یِنہٕ والیو، یُس یہِ انسان چھُ، یِمن تہِ چھِ زٕ قٕسم۔ یعنی انسانن تہِ چھِ الگ الگ کوٗش۔ توحید والا الگ ہے، شرک والا الگ ہے۔ تُہۍ مہ رلٲیہُن توحید وول تہٕ شرک وول، وَلہٕ حض ہے، سہلٕے حض چھُ ہتہٕ۔ نہ حض، یہِ کیٛاہ فتنَے بناوُن وۄنۍ؟ انسان چھُنا، تُہۍ کیٛاہ چھِو فتنہٕ بناوان؟ قرآن مجیدن چھِ فرق کٔرمٕژ۔ قرآن مجید دپان، افمن کان مؤمنا کمن کان فاسقا لا یستوون۔ چھُ قرآنن کِتھ پٲٹھۍ، ان سعیکم لشتیٰ، آپ کی کوشش الگ ہے، آپ کی جدوجہد الگ ہے، آپ کا دنیا میں رہنا الگ ہے، آپ کا نتیجہ بھی الگ ہے۔ قرآن مجید دپان، یا رسول اللہ صلی اللہ علیہ وسلم، لا یستوی اصحاب النار و اصحاب الجنۃ۔ کتھ چھُ سمجھاوان رۄب؟ دپان، لا یستوی اصحاب النار و اصحاب الجنۃ، اصحاب الجنۃ هم الفائزون۔ دیتن لوٗکھ پامہٕ۔ ؤنۍتن لوٗکھ، ہے، یِم چھِ نٔیی ہتھٕے ؤری، 10 ؤری، کالے کیٛازِ گٔے؟ اس کی ہمیں وہ نمونہ یاد کیوں نہیں ہے؟ یُس میدانِ کارزارس منٛز آو، یہِ کیٛاہ کران؟ جنتُک سودا اتھ مٲدانس منٛز۔ یہِ درٛایاو۔ أمۍ دوٚپ، مےٚ تہٕ اتھ جنتس روزِ ییٖژ فرق کہِ بہٕ لاگہٕ کھٔزٕر کھیٚنۍ۔ وہ سمجھ رہا تھا کہ جنت کیا ہے۔ لا يستوي أصحاب النار وأصحاب الجنة، أصحاب الجنة هم۔ ربا، اسہِ تہِ تھٲوِ تتھ جنتس اندر جاے۔ سانٮ۪ن مالٮ۪ن ماجٮ۪ن تھٲوِ تتھ منٛز جنت، تتھ جنتس منٛز جاے۔ یِہوٚے چھِ سۄ مسجد، ییٚتہِ گۄڈٕنیُک خطبہٕ چھُ مےٚ پوٚرمُت، ماشاء اللہ۔ یِہوٚے چھِ سۄ علاقہٕ، ییٚتہِ عبدالغفار قادری رحمت اللہ علیہ مےٚ گۄڈٕنِچ کِتاب چھِ اَتھَس منٛز دِژمٕژ۔ یِہوٚے چھُ سُہ علاقہٕ، ییٚتہِ عبدالعلی آہنگر رحمت اللہ علیہس نِش برونٛٹھ کَنہِ بہٕ گۄڈٕنیتھ بحیثیت شاگرد چھُس بیوٗٹھمُت۔ یِہوٚے چھِ سۄ مسجد، ییٚتہِ مختار احمد قادریَن بہٕ گۄڈٕنِکہِ لَٹہِ سٹیجَس پٮ۪ٹھ چھُس کھولمُت۔ اے عرشہِ کہِ آگہٕ، یِم زِندٕ چھِ تِمن کر صحت کامل عطا، یِم گُزریمٕتۍ تِمن سارنٕے کر جنت عطا۔ رب دپان، إن سعيكم لشتى، آپ کی کوششیں الگ ہیں، تُہنٛز جدوجہد چھِ الگ، تُہنٛز محنت چھِ الگ الگ۔ یاد تھٲوزیو، تُہُنٛد نتیٖجہٕ تہِ چھُ الگ۔ وۄنۍ دپان، وۄنۍ چھُو نہٕ تۄہہِ قرآن ژھانٛڈنہِ باقین جاین۔ أسۍ کرو أتھۍ سۭتۍ اختتام۔ JK 21A 9340۔ یہِ چھِ نٮ۪برٕ کَنہِ، یہِ ڈٲلِو تھوڑا، یہِ آسہِ ڈِسٹٔرب اَتہِ۔ اللہ تعالیٰ کیٛاہ دَپان؟ إن سعيكم لشتى، آپ کی کوششیں الگ الگ ہیں۔ وۄنۍ گژھو أتھۍ قرآنس واریاہ آیہِ ژھانٛڈنہِ، تیوٗت چھُنہٕ اَسہِ وقت۔ أسۍ دَپو أتھۍ سوٗرس دَپوس، دِ اَسہِ وضاحت کٔرِتھ۔ قرآن چھُنہ وضاحت کران۔ یاد تھٲیزیو، یہِ چھُ قرآن۔ آپ ان جیسے لوگوں جیسا مت بنو۔ اکہِ دۄہ ووٚن أکِس أکۍ، دوٚپنس، تٔمۍ پوٚر، یہِ اوس معراج، یُس آز رجب اوس، چاہے چھُ اول آز شعبان، ییٚمہِ برونٛٹھ اوس رجب۔ 27 شعبانٕکۍ دۄہ پوٚر مولوی صٲبن اتھ شعبانس پٮ۪ٹھ، یا معراجس پٮ۪ٹھ، رجبس اندر۔ أمۍ پوٚر معراجس پٮ۪ٹھ، نٮ۪بر درٛاو، اتہِ آس اکھ، دوٚپنس، ہے مولوی صٲب، بڑٕ رُت پوٚر، بُزرگ اکھ۔ دوٚپنس، بڑٕ رُت پوٚرُتھ۔ وۄنۍ گوٚو، مےٚ آو نہٕ زیادٕ پسند کینٛہہ، نہ توٚر مےٚ فکرِ۔ ہُمۍ دوٚپُس، ہے، مےٚ پوٚر قرآن، اہن حظ، یِم قرآنٕکۍ آیت تِم ؤنِم، یِم حدیث تِم ؤنِم، امہِ کھۄتہٕ کیٛاہ وَنہٕ؟ دوٚپنس، ہے، بہٕ حظ چھُس ہوٚتہِ کیسٹ انان، تتھ منٛز چھُس معراج نامٕچ کیسٹ انان، سۄ چھُس گرِ لاگان بٲتس منٛز، ادٕ چھُ مےٚ فکرِ تران۔ ہے، عجیب کتھ چھِ، آپ ان جیسے مت بنو۔ قرآن کو پڑھو، اس پہ تدبر کرو۔ اب سنو، تدبر کرنے والو، قرآنس سۭتۍ نزدیٖک یِنہٕ والو، مےٚ پیوٚز قرآنس أتھۍ سورہ مبارکس مےٚ دِ فرق کٔرِتھ۔ ربن دوٚپُن، فَأَمَّا مَنْ أَعْطَىٰ وَاتَّقَىٰ وَصَدَّقَ بِالْحُسْنَىٰ فَسَنُيَسِّرُهُ لِلْيُسْرَىٰ۔ یِمن نہٕ یاد آسہِ، اگر تِم تہِ کرن یاد، زبٲنی تہِ گژھِ تیوٗت پرے سہل۔ دپان اکھ چھُ، فَأَمَّا مَنْ أَعْطَىٰ وَاتَّقَىٰ۔ ہا، اکھ چھُ سُہ کوٗشِش کرن وول، یُس دِنہٕ وول۔ ییٚلہِ أسۍ وٕنکٮ۪ن معنی پرو لفظی، تیٚلہِ گوٚو مال دِنہٕ وول۔ مگر ییٚلہِ أسۍ شرح پرو، تیٚلہِ دوٚپ زُو دِنہٕ وول، تیٚلہِ دوٚپ وقت دِنہٕ وول، تیٚلہِ دوٚپ قرآن حدیث کِس جماعتس لول برن وول۔ تیٚلہِ گوٚو علماء حقن ہٕنٛزن مجالسن منٛز وقت پنُن قربان کرن وول۔ تیٚلہِ گوٚو اجتماعن اندر شمولیت کرن وول، مال جان جائیداد قربان کرن وول۔ واتقیٰ، پتہٕ روٗدُس نہٕ گُمنڈ، پتہٕ روٗدُس نہٕ گُمنڈ، پتہٕ روٗدُس نہٕ گُمنڈ، مےٚ دیُت رۄبہٕ سٕنٛدِ وتہِ۔ ہے، پتہٕ تھٲوٕن نہٕ ٹٲٹھۍ أکسٕے سایڈس، پتہٕ کوٚرُن نہٕ لوٗکن، ہے، بہٕ چھُس اجتماعس گژھان نا، اجتماع پتہٕ تہِ، اجتماع برونٛہہ تہِ روٗد خوفِ خۄدا تھاون وول، رۄبس زارٕ پار کرن وول، رۄبا قبولیت چھِ ژےٚ نِش۔ اللہ اکبر۔ بس أکِس منٹس تہٕ أسۍ کرو پتہٕ کُنہِ ساتہٕ، 2 منٹ چھِ اَسہِ تہٕ 2 منٹن منٛز کرو أسۍ اختتام، پتہٕ کرو اتھ وضاحت کُنہِ ساتہٕ۔ بہٕ ونہو یہِ کِتھ پٲٹھۍ گٔے کتھ۔ فَأَمَّا مَنْ أَعْطَىٰ وَاتَّقَىٰ۔ کھوٗلِو تُہۍ قرآن۔ ؤنِو، ساروی کھۄتہٕ بٔڑ عظمت واجِنۍ مسجد کۄس چھِ؟ ہاں؟ مسجدِ حرام۔ اللہ اکبر، اللہ اکبر۔ ژاکھ اجتماع، ژےٚ تھٲوتھا مِنت؟ ژےٚ دِژتھ مسجد رۄپیہِ 10، ژےٚ دوٚپُے حلقس کر معاونت، دوٚپُتھ، ہے کیٛاہ؟ ژےٚ دوٚپُے جماعتن، ہے، فلٲنی جایہِ چھُ اَسہِ ادارٕ چلان، 200 بچی چھِ، 400 بچی چھِ، کھیوٚن چیوٚن، ژٕ چھُکھ وَنان، ہے، پرُس دِژاے مےٚ 1000، ژٕ چھُکھ پرٛٮ۪تھ ساتہٕ مے منٛگان۔ بوز کتھ۔ چھُنہٕ مسجد حرام، یہِ کۭژاہ عظمت واجہِ۔ اتھ چھُ بناون وول بناوان۔ یہِ چھُ پانے میٚژ تہِ بناوان، یہِ چھُ پانے لٔکٕر تہِ انان، یہِ چھُ پانے سیرِ تہِ انان، یہِ چھُ پانے مال تہِ انان، یہِ چھُ پنُن وقت تہِ کران قربان، پننُے یوت نہٕ عیال تہِ انان۔ قرآن دپان، وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ۔ یہِ مال أنِتھ، یہِ جان أنِتھ، یہِ چیٖز أنِتھ، یہِ وقت قربان کٔرِتھ چھُ دیوار بناوان ابراہیم علیہ الصلوۃ والسلام۔ مگر قرآن دپان، وَإِسْمَاعِيلَ، بیٚیہِ اوسُس عیال تہِ سۭتۍ۔ پانہٕ یوت نہٕ، مالٕے یوت نہٕ، جایدادٕے یوت نہٕ، وقتٕے یوت نہٕ، بلکہِ عیال تہِ ٲسۍ قربان۔ اللہ اکبر۔ وۄنۍ ییٚلہِ بنووُن نا، پتہٕ کیٛاہ دپان؟ پتہٕ اوسُس کائنات کٮ۪ن لوٗکن دپان، ہے، مے بنووُ یہِ۔ مگر یہِ دپان، ربنا تقبل منا انک انت السمیع العلیم۔ یِہوٚے گوٚو، فاما من اعطی واتقی۔ اکھ کوٚرُن رۄبہٕ سٕنٛدِ دربارٕ خرٕچ، اکھ کوٚرُن رۄبہٕ سٕنٛدِ دربارٕ قربان سورُے مال و جایداد، پان تہِ دیُتُن، عیال تہِ دیُتُن، مال تہِ دیُتُن، بیٚیہِ روٗد دُعا کران کران، رب العالمینا، مجھے تکبر نہیں ہے، گھمنڈ نہیں ہے، بس فقیر ہوں آپ کے دربار میں۔ اللہ، واتقی۔ بیٚیہِ وصدق بالحسنی، بیٚیہِ روٗد نہٕ اَپزِس سادن وول، بیٚیہِ روٗد نہٕ اَپزِس شرکس بدعتس سادن وول، بلکہِ روٗد بیٚیہِ تتھ حقس سادن وول، تصدیق کرن وول۔ یہِ نٲزِل کوٚر رب العالمینن در خدمت محمد رسول اللہ۔ فسنیسرہ لل، رۄب دپان، یہِ کرن والیو، تُہنٛز وتہٕ کرِ آسان۔ کٕم وتہٕ؟ یِم تۄہہِ جنتس گژھنو، انشاءاللہ۔ رۄب تھٲیِن اسہِ تہِ تِمن سۭتۍ۔ رۄب کٔرِن سانٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ تِم وتہٕ آسان۔ اللہ تعالیٰ کٔرِن اسہِ تہِ تِم وتہٕ آسان۔ اللہ تعالیٰ کٔرِن بوزن والٮ۪ن تہِ تِم وتہٕ آسان۔ اللہ تعالیٰ کٔرِن پرن والٮ۪ن تہِ تِم وتہٕ آسان۔ اسہِ سارنٕے تھٲیِن جنتس اندر جاے۔ اسہِ سارنٕے تھٲیِن جنت الفردوسس اندر جاے۔ اسہِ سارنٕے کٔرِن دُنیا تہِ آباد، اسہِ دِیِن آخرت تہِ آباد۔ یِمو سوالہِ دُعٕکۍ ذِمہٕ دار ٹھٔہرٲمٕتۍ، رۄب کٔرِن تِہنٛدۍ حاجت تہِ روا۔ از سوٗزِن بے اولادن اولاد، بے سہارن سہار۔ رۄبا، یہِ جماعت کرُن آباد۔ بالآخر تھاو اسہِ سارنٕے نصیبس حوض کوثرٕچ تریش از دستِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔